خۄش، روزٕ خۄش، تیل وڑیا بنٛد ووڑو بنیووُے تِژھ تُجن اورٕ تۭرِ کہرام۔ اَمہِ کُے پھٹہٕ بُکار اوسُے کالہٕ صُبحن اوسُکھ وَنان، "موجہ پیٚیہِ نہ روٗد، پیٚیہِ نہ روٗد۔ گژھِ نہ ہُہ تہٕ گژھِ نہ یہِ، بہٕ کرٕ ہا کُنہِ پوٚنٛد تام، مے تۄہہِ أدرٕ کھلہِ ہٕنٛز ناو کٔروٕ کامہِ سۭتۍ۔" اہن وٕچھ تہٕ وۄنۍ یَتھ کُس حسبِ حال کرنووُتھ۔ دۄہلہِ تہِ چھُ باسان اَنہِ گٔٹے۔ دۄہلہِ ہٕنٛز 12 بجہِ چھُ چٲنِس کمرس منٛز، أتھی چھُکھ نہٕ ژٕ مےٚ یِوان بیٚیہِ سے برونٛٹھ کنہِ۔ یُتھ کہرام تُلنووُتھ، روز تہٕ خۄش۔ اہن روتلہِ اوسُکھ شۄنٛگتھٕے، وۄنۍ چھُے دۄہلہِ تہِ کرُن آرامٕے۔ شۄنٛگ، شۄنٛگ۔ ہے دٮ۪دٲے، دٮ۪دٲے، بہٕ چھَس دَپان، بَنی کیٛاہ ژےٚ، بَنی کیٛاہ ہے ژےٚ؟ کُنہِ جایہِ چھُ کینٛہہ گژھنَے آسان تہٕ تَمیُک اِلزام تہِ مے۔ کٔرٕن وۄنۍ یَتھ تۭر تہٕ یہِ تہِ مے، پیوٚوُس روٗد تہٕ یہِ تہِ مے، وۄنۍ چھا یہِ تہِ مے خطا؟ اہنہِ کامہِ سۭتے کمبر کوٚرہم ہوٚل، مےٚ باسان خۄدایَس آو میونُے اِنصاف، یا دِژٕن یہِ روٗدٕ ترٛٹھ دٲرِتھ، یوٚتَس تام بہٕ بچووُس۔ اہنہِ زانہِ میون پان، تۄہے ظُلُم کوٚروٕ مےٚ پٮ۪ٹھ، تیٚلہِ کیٛاہ؟ تیٚلہِ کیٛاہ ہے؟ تو دم کر، دم کر، بہٕ ہاو کرے وُنہِ دمہٕ سۭتی۔ دمہٕ سۭتۍ زانن تِم یِمن بِچارٮ۪ن ژوٗنٛٹھۍ ٲسۍ والنَے، زانن تِم یِمن دانہِ اوس لوننَے۔ اہن ژےٚ کیٛاہ؟ ژےٚ ییٚلہِ برونٛٹھ کُنُے ووتُے، ژےٚ کیٛاہ ہاو؟ تۄہہِ چھُوا أزکٮ۪ن لونڈن گۄڈٕ اُکُن فِکر، زانن یِم بٔڑۍ بٔڑۍ، یِمن کُس حسبِ حال گوٚو، زانن یِہُنٛدُے أنٛدرِم حال۔ اہن ییٚلہِ ژےٚ برونٛٹھ کُنُے کالچن تہِ صُبحن تہِ، ژےٚ کیٛاہ کانٛگڑا تٔپتھٮ۪س، بٕلاوَرا ترٛووتھٮ۪س ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام یَلہٕ۔ اہنہِ اِنوٲٹر ترٛٲیِو یَلہٕ، اِنوٲٹر ترٛٲیِو یَلہٕ، مےٚ لٔجوٕ تۭر۔ بٕلاوَر تھوٚوتھٮ۪س لٲگتھٕے تہٕ ژےٚ کیٛاہ، ژےٚ ییٚلہِ آرام میلیووُے؟ اہن زانہِ سون حال، ؤریُک زِراعت، ؤریُک زِراعت، کر ژٕ آرام۔ اہنہِ دٮ۪دِ، یہِ تہِ چھا وۄنۍ مے خطا؟ کُنہِ جایہِ چھِ کینٛہہ آسان گژھنَے تہٕ بارِ چھُ کھسان مےٚ۔ اہنہِ پٮ۪وان روٗد، بارِ کھسان مےٚ، کران زیادٕ تاپھ، بارِ کھسان مےٚ۔ کُنہِ جایہِ گژھان کُنہِ نۄقصان تہٕ سُہ تہِ چھُ کھالان مے ذِمہٕ۔ اہنہِ کھٮ۪وان چٮ۪وان ہے گرِکۍ 10 بٲژ تہٕ مے کتھٕے بارِ۔ مے چھے الم بارِ، مے شُرۍ سٕے۔ اہن ہو، کھٮ۪نہٕ وِزِ ؤنۍ زِ ہا بہٕ چھُس شُر، کھٮ۪نہٕ وِزِ ہو۔ تَمہِ وِزِ چھُکھ ژورَن نفرَن ہُنٛد بَتہٕ کھٮ۪وان، تَمہِ وِزِ چھُکھ دَپان ہُہ تہِ دِہُم تہٕ یہِ تہِ دِہُم۔ بہٕ چھَس دَپان تَمہِ وِزِ یٔڈ چھے ژےٚ کِنہٕ بَستہٕ چھے بَنان؟ اہن تیل وَڑِ تہِ تہِ آس سونٛچان۔ اہن لۄکُٹ گٔیاوُکھ ژٕ تیٚلہِ ییٚلہِ ژٕ کَم کھیٚیَکھ، ژےٚ بٔڑۍ سٕنٛدِ کھۄتہٕ زیادٕ چھُکھ کھٮ۪وان۔ ژےٚ چھَتھ یٔڈ ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام، یُتھُے چھے دۄنوٕنی مٲلِس تہِ تہٕ ماجہِ تہِ، یہِ ژےٚ کُنہِ سۭتۍ چھے۔ سِنٹیکس پیوٚو ییٚتہِ ژےٚ ہنٛگہٕ تہٕ منٛگَے ناو۔ اَمہِ وِزِ کیٛاہ چھُے؟ تہٕ وۄتھٕ وۄتھٕ اوبرَس منٛز یَتھ چھُ بیٚہن کال۔ اوبرَس ووبرَس منٛز تہٕ گَرِ چھُنہٕ بِہُن۔ بوٗزتھا؟ وۄتھ تھوٚد، وۄتھ تھوٚد، یِم بَجے دۄہلہِ ہِنٛز 12۔ ژٕ چھَکھ روتلہِ شۄنٛگِتھ۔ مےٚ چھُنہٕ تران سمجھ، اہنہٕ ماشوک راے، صُبحن چھُکھ ژٕ 6 بجہِ ژومُت باتھ روٗم، وٕنکٮ۪ن بجے 10۔ کران تہٕ کران کیٛاہ ژٕ؟ ہتو ژٕ چھُکھ نہ سونٛچنٕے، اَسے ہُہ وہرٲیِتھ پٔتھرا ہوٚتہِ ہۄتھ دانٮ۪س۔ یَتھے ترٛےٚ دۄہ ہٮ۪تھ روٗد اوس، کٔتۍ تام ترٛایاوُن نیٚبٕرۍ کِنہِ تاپہٕ ٹِک۔ مُلکہِ جہانَے لاران توٗرۍ، أڑۍ لاران باغس منٛز، تِم ژوٗنٛٹھۍ تہِ خراب آسن گٔمٕتۍ تَتھ ٹٮ۪نٛٹَس تَل۔ أڑۍ روٗدۍ والنَے، ژٕ کیٛازِ نہٕ ہٮ۪وان اَتھ پنٛنِس اَتھ دٮ۪ماغَس کٲم؟ ژٕ چھُکھ وٕنہِ اَسے مٲلِس ماجہِ، اَسے بٕڈٕ مٲلِس ماجہِ نظر تھٲیِتھ، یِمَے یہِ کَرنَس تہِ کَرنَس۔ ہَتو صُبحن چھُکھ ژٕ ژومُت، وٕنہِ چھُکھ نہٕ ژٕ نٮ۪برٕے نیران، یوٗت کیٛاہ ژٕ کَران ییٚتہِ؟ تٔے موجہِ وٕنہِ نَے پھٕٹرٲیِم اَتھ تہِ برابر۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ تۄہے کوٚروہس بہٕ أٹۍ أٹۍ۔ اَپٲرے آسن ہمساے کھٔتمٕتۍ چانہِ یِمو کرٛٮ۪کو سۭتۍ دۄسان۔ ژٕ وٕچھ یَتھ کیٛاہ کوٚرُتھ یَتھ دروازَس چُٹکِنۍ تانٮ۪تھ ژےٚ کٔڑِتھ، تیوٗت دیُتُتھ ژےٚ ٹاس راے، تُجتھَس ٹاس راے۔ اَنہِ مے لیگ أچھَن منٛدچھاوان ڈٮ۪کہٕ چھُو، منٛدچھاوان ڈٮ۪کہٕ۔ اَتَے سٲری وَنی پَتہٕ، یہِ چھُ وۄنۍ زبردستی یہِ ماشوک راج اوٚنمُت أمۍ لیٚمپہٕ تَل کٔڑِتھ۔ أمِس چھُنہٕ کامہِ ہُنٛد وٕنکٮ۪ن اوسمُت اعتبارا ویتبارا کینٛہہ، اوٚنوُہَن ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ کٔڑِتھ۔ أمۍ سٕے لیگ تہِ چھِ أچھَن لٲرتھٕے، بُتھ تہِ چھُس نہٕ برابر دیُتمُت چھَلنہٕ۔ پَتہٕ کٔمِس وَنٮ۪کھ؟ پَتہٕ کٔمِس آیہِ سیوٚد دِیِو؟ مےٚ دوٚپ آز واریاہے کٲلۍ کَلہٕ چھَل، سرٛان ڈوٚنٛج کَر۔ اَہنہِ مے مَلَس زٕ زٕ پھٕٹ چھِ کھٔژمٕژ۔ ہتا وٕنکٮ۪ن چھےٚ وَدان اَتھٕ پھٕٹراونَس، وٕنکٮ۪ن چھےٚ وَدان کَلہٕ چھَلنَس تہٕ بیٚیہِ یہِ سرٛان کَرنَس۔ ہتو سٔمنی دۄیو پھُٹو بدلہٕ سٔمنی ژور۔ وۄنۍ کٔمِس کیٛاہ آسہِ وَنُن وۄنۍ؟ اہنہٕ پھُٹہٕ شےٚ سٔمنی، پگاہ کرٮ۪کھ اکھتُے اتھ ڈلس منٛز سرٛان ڈوٚنٛج، بوجن ترٛایَکھ تتھ تہِ، ضروٗری چھُ سُہ پتہٕ۔ اہنہٕ گُہہ نیوٗن، یہِ بوجر نیوٗن، کیٛاہ تام نیوٗن، سُے گوٚو فٲیدَے فٲیدٕ۔ وٕنکٮ۪ن سونٛچ ژٕ خلق کیٛاہ کرن۔ وٕنکٮ۪ن تہِ چھُکھ ژٕ سونٛچان، گۄڈٕ چھلے بہٕ موجہِ بُتھ، ہتو تاپہٕ ٹیوٚک کوٚرُن کٔتۍ تام کٔتۍ تام۔ ہاو، یے وہرٲیِتھ چھُ، یے چھُ وہرٲیِتھ، یے ؤریُک زِراعت چھُ آسان، فی الحال گوٚو یہِ وَٹُن۔ پَتہٕ گوٚو سرٛان کَرُن، ییٚلہِ مۄکلاوو وارٕ کارٕ، پَتہٕ بیٚہہ تہٕ أتی۔ پَتہٕ مَتہٕ نیر تہٕ ییٚتہِ دۄہَس کَر تہٕ دَہ سرٛان، پَتہٕ کُس وَنی ژےٚ؟ تھَیہِ تھَیہِ مۄختہ بابی، تھَیہِ تھَیہِ، وۄنۍ مہ تہٕ دِ ژٕ زیادٕ زیادٕ کرٛٮ۪کھ، مےٚ گژھن ہمساے یَپٲرۍ ہارٹ فیل۔ وَلہٕ ییٚلہِ یُتھُے پھٹہٕ پُکار چھُ نہ، نتہٕ کتہِ دیُتوٕ تۄہہِ زانٛہہ مےٚ شوقہٕ سان چایہِ دام چٮ۪نہٕ، بُتھ چھلنہٕ؟ مے وُمرِ اوس یی گژھان۔ وَلَے وۄنۍ دِ تۄہہِ چایہِ دامٕے سۭتۍ، تۄہہِ دِ پتہٕ چایہِ پھکھ لگان۔ اکھ تُہۍ نہ چھِو بتہٕ پھوٚل کانٛہہ کھالان۔ دِ سورُے سامان مےٚ سۭتی۔ وَلَے یہِ پٔشرووُ مے کار، اتھ کیٛاہ نَے گرٛیستِس کیٛاہ، أمِس چھُ یہِ دُنیا تہِ فیل تہٕ سُہ دُنیا تہِ۔ نٮ۪مازِ روٚس تہِ گژھان تہٕ تتہِ چھُس پتہٕ آستی عذاب تمیُک تہِ۔ وۄنۍ کیٛاہ کرو؟ غریٖبی غۄربات گرٛیستِس آسان۔ ہٲب زانہِ میون پان، زانہِ میون پان، زنٛگن کۄس دگ چھِ کالچن آسان۔ 2 بجہِ تام چھُس بہٕ آسان لرِ پھِرِنۍ دِوان۔ دوا پھٔلۍ کھیٚیہِ کھیٚیہِ چھَنہٕ فرقٕے گژھان، سُہ چھُ حسبِ حال گژھان۔ وۄنۍ کیٛاہ کرٕ؟ لوٚگُت چھُس تہٕ تَتھ دَپان پوشُکھ تہِ نَے تہٕ ژوٚلُکھ تہِ نہٕ۔ اہنہٕ، تۄہہِ کیٛاہ ہو أزکٮ۪ن شُرٮ۪ن، تۄہہِ گوٚژھوٕ آسُن بِہتٕے۔ بِہتٕے کھیٚیہِ ہَکھ ژٕ دُنیہُک، ہتو یَو چھِ پٮ۪وان کَرُن، تیٚلے چھُ اِنسان پَتہٕ کینٛہہ کھٮ۪وان۔ یے ؤریُک زِراعت مو آس نہَن کَل کَران، اَتھ ہو پَتہٕ کٔمی پیٖشی گژھان، اَتھ نا پَروَردِگار بیٚیہِ وٕہٕرۍ پَتہٕ سوزنٕے۔ اہنہٕ، خوشی سان آس نیران، لَگہِ خوشی سان باقیَن یِمَن شُرٮ۪ن ہِنٛدۍ پٲٹھۍ۔ یِمَے پانَے کھَسان تابہٕ حال چھُکھ ژٕ وُزناوُن پٮ۪وان، باتھ روٗم منٛز پٮ۪وان کَڑُن، ژھٮ۪پہٕ ژوٗر چھُکھ گِنٛدان۔ ہاے موجہِ ہورٕ یورٕ تہٕ ٲخٕر چھُے نا 10 11 بجہِ تہٕ پتہٕ چھُے نا پٮ۪وان کھسُن، پانسٕے پٮ۪ٹھ چھُے لگہِ ییٚتہِ کۄم بٲے ہتھ مرا چھِ۔ زنان چھے لگہِ، ژےٚ چھے پَے، یہِ چھِ بیٚیہِ رنٛگ، وۄنۍ کیٛاہ کرہوس؟ اہن وقتِ کارس منٛز یہِ تہِ اوس نصیٖبسٕے تہٕ مۄخصر وۄنۍ کر تہٕ لگہِ کینٛہہ، پتہٕ گاڈو کنڈیو، پتہٕ چھُ سہل۔